بہٕ حظ ٲسٕس بیٚنہِ نِش، مےٚ حظ ٲس أکِس لٔڑکَس سۭتۍ ایفیرٕس، مےٚ حظ ووٚن تٔمِس مےٚ ٲس تٔمِس سِم دِنۍ واپَس، سُہ حظ آو تہٕ ییٚلہِ سُہ مےٚ نَزدیٖک ووت تہٕ پٔتۍ کِنۍ حظ آو پَبلِک دوٚپُن یہِ چھُ مَس ژَٹان وول تہٕ پَتہٕ حظ رٔٹُکھ سُہ تہٕ پَتہٕ حظ چھِ مےٚ پَیی تٔمِس حظ کوٚرُکھ